بٹنہِ ہُنٛد چھُو بیٚیہِ اَکہِ لَٹہِ نمسکار۔ اَز یُس افسانہٕ بہٕ ہٮ۪تھ آمٕژ چھَس، سُہ چھُ رژھا وکھرٕ۔ اَمہِ کِنۍ زِ یہِ چھِ اکھ کِتاب۔ ناو چھُس The Old Man and the Sea، یۄس أکۍ امریکن لِکھٲرۍ ارنسٹ ہیمنگوے ہن لیٖچھمٕژ چھِ۔ تس آو امہِ کِتابہِ پتہٕ 1954ک نوبل پرائز اِن لٹریچر دِنہٕ۔ أمۍ چھِ بیٚیہِ تہِ واریاہ لۄکچہِ لۄکچہِ کہانیہِ تہٕ بیٚیہِ کِتابہٕ لیٖچھمٕژ۔ بیٚیہِ تہِ چھُ اکھ وجہ، یہِ کِتاب ٲس اَسہِ PUC یَس منٛز کورسس، وِمنز کالج سرینگر، میون لۄکُٹ مۄکُٹ کاینات تتھ وقتس منٛز۔ ٲس پروفیسر صغریٰ حفیظ پرناوان انگریز اَسہِ۔ سانہِ محدوٗد دُنیایہِ کُس پرواز ٲس پروفیسر صاحب دِوان، کوٚت کوٚت ٲس اَسہِ واتناوان۔ سۄ لوسی گرے آسہِ ہے، دی ہاے وے مین، ڈانسنگ پارٹنر، یا ییٚمسٕے بُڈس سۭتۍ سمندرس منٛز جدوجہد کرناوان۔ مہرا کیٛاہ ونو، پرناوان پرناوان کتھ دُنیاہس منٛز ٲس سۄ اَسہِ واتناوان۔ یہِ افسانہٕ چھَس بہٕ پننٮ۪ن اُستادن پروفیسر صغریٰ حفیظ تہٕ پروفیسر نِرجا مٹوہس سمرپت کران، یِمو مےٚ سۄپُن وُچھُن ہیٚچھنوو۔